پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ جوک اوٚنمُت۔ یہِ کٲشُر جوک یُس زن چھُ، اتھ چھُ عنوان دزوُن لالٹیٖن۔ دپان صٲبہِ وۄستاد ٹارٕ باز جورا ٲسۍ أکِس گامس منٛز روزان۔ پانہٕ ؤنۍ ٲسۍ دوس، یہِ ٲس نہٕ خبر زِ أسۍ چھِ ٹار ونان، مگر اکھ أکۍ سٕنٛدۍ ٹارٕ ٲسۍ بوزان۔ ٹار وننہٕ روٚس اوسُکھ نہٕ وارٕ یِوان۔ اکھ ٹارٕ باز ووت بیٚیِس ٹارٕ بازس کُن۔ "ہے چھُکھا بوزان؟ بہٕ کیٛاہ سا گوس آز صُبحن گاڈٕ رٹنہِ۔ مُشکِلی سان پھسے یہِ اکھ گاڈ۔ بڑٮ۪م بٔڑٕے۔" نرِ وہراوٮ۪ن تہٕ لوٚگ وننہِ، "ییٖژاہ بٔڑ۔ مُشکِلی سان بٔرٕم نکھس۔ بہٕ اوسُس نہٕ ہٮ۪کٲنی۔" بیٚکِس ٹارٕ بازس ٲس خبر زِ یہِ چھُ بوٚڑ ٹار، سُہ ووٚتھُس در جواب، "اہنُو پوٚزا آسہِ، مگر چھُکھا بوزان، بہٕ تہِ ہا گوس راتھ شامن گاڈٕ رٹنہِ۔ ادٕ گاڈا گٔیم نہٕ کانٛہہ نظرِ۔ دٔریاو منٛز کھوٚت گاڈِ بدلہٕ دزوُن لالٹیٖن۔" یہِ بوٗزِتھ ووٚتھُس گۄڈٕنیُک ٹارٕ باز، "اہنُو لالٹیٖن ہا گوٚو پوٚزُے، مگر آبہٕ منٛز کتہِ کھسہِ دزوُن لالٹیٖن؟" دوٚیِم ٹارٕ بازن ووٚننس، "کوٗتاہ؟ بہٕ کیٛاہ اپُز وَنaa؟" گۄڈٕنِکۍ ٹارٕ بازن ووٚننس، "نا، لالٹیٖن گوٚو پوٚزُے، مگر دزوُن لالٹیٖن؟ نہ نہ بابا، یہِ چھُم نہٕ بیہان کینٛہہ۔ آبہٕ منٛز کتہِ کھسہِ دزوُن لالٹیٖن؟" دوٚیِم ٹارٕ بازن ووٚننس، "اچھا، ژٕ کر گاڑِ ہُنٛد وزن تہٕ سایز تھوڑا بہت نا کم پہمتھ، تہٕ بہٕ کرن دزوُن لالٹیٖن ژھٮ۪تہٕ۔" دۄنوَے لٔگۍ اکھ أکِس بٕتھِ بٕتھِ وٕچھنہِ۔ سُہ چھِ آسان۔